روزُک مطلب گوٚو صبحٕچہِ اذانہِ پٮ۪ٹھ تا شامچہِ اذانہِ تامَتھ کینٛہہ مُشخص کردہ چیٖز، یعنی یِم اِسلامَن مُشخص کٔرمٕتۍ چھِ کہِ یِمو نِش ہسا گژھِ اِنسان پرہیز کَرُن، اَتھ چھِ وَنان روزٕ۔ تہٕ یِم کٕم چیٖز چھِ یِمو نِش اِنسانَس پرہیز کَرُن چھُ، یا أسۍ وَنو بیٚیہِ کٮ۪ن الفاظن منٛز یِتھ کٔنٮ۪تھ، تِم کٕم چیٖز چھِ یِمو سۭتۍ أکِس مُسلمان سُنٛد روزٕ باطل گژھان چھُ؟ یِم مُبطِلاتِ روزہ، تِم چیٖز یِمو سۭتۍ روزٕ باطل گژھان چھِ، یِم کَرو أسۍ أزکِس درسَس منٛز بیان۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، الحمد للہ وصلی اللہ علی اہلہا، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزکِس درسَس منٛز یِتھ کٔنۍ اَسہِ گۄڈَے ووٚن کہِ اَسہِ چھِ آز مُبطِلاتِ روزہ، یعنی تِم چیٖز یِمو سۭتۍ اِنسان سُنٛد روزٕ باطل گژھان چھُ، یا أسۍ وَنو کٲشرٮ۪ن الفاظن منٛز روزٕ پھُٹان چھُ۔ تِم کٕم چیٖز چھِ؟ نَو یا 10 چیٖز چھِ تِم یِمو سۭتۍ روزٕ باطل گژھان چھُ۔ یِمو علاوٕ اگر کانٛہہ بیٚیہِ چیٖز آسہِ، تِمو سۭتۍ چھُنہٕ روزٕ باطل گژھان۔ اگرچہِ اِنسانَس مُتعلِق مثلاً کانٛہہ حرام کٲم انجام دِژٕن، حرام کامہِ ہُنٛد عذاب چھُس، حرام کامہِ ہٕنٛدۍ گۄناہ چھُس، ولی روزٕ چھُنہٕ باطل گژھان کِہیٖنۍ تہِ نہٕ۔ یِمو منٛز گۄڈٕنیُک چیٖز چھُ کھیوٚن یا چیوٚن، یعنی روزٕ کِس حالتَس منٛز اگر اِنسان کینٛہہ کھیٚیہِ یا چیٚیہِ، اَمہِ سۭتۍ چھُ أمۍ سُنٛد روزٕ باطل گژھان۔ دوٚیِم چیٖز جماع، یعنی ہم بستری کَرٕنۍ، چاہے ہم بستری حلال ٲسۍتَن، چاہے ہم بستری حرام ٲسۍتَن، دُشوِیو سۭتۍ، حلال تہِ تہٕ حرام تہِ، دُشوِیو سۭتۍ چھُ روزٕ باطل گژھان۔ ولی ترٛیٚیِم چیٖز گوٚو استمناء کَرُن، یعنی خود ارزایی، یعنی پانَے پانَس منی خارج کَرٕنۍ، اَمہِ سۭتۍ تہِ چھُ روزٕ باطل گژھان۔ ژوٗرِم چیٖز، اَپُز نسبت دِنۍ، چاہے خۄدایَس سۭتۍ، ائمن سۭتۍ یا رسول صلی اللہ علیہ وآلہ وسلمس سۭتۍ، اَپُز نسبت دِنۍ، اَمہِ سۭتۍ چھُ روزٕ باطل گژھان۔ پوٗنٛژِم چیٖز، غُبار، گرد و غُبار واتناوُن ۂٹِس تامَتھ، اَمہِ سۭتۍ چھُ روزٕ باطل گژھان۔ بیٛاکھ اَکھ چیٖز چھِ کَلہٕ آبَس تَل بَرنہٕ سۭتۍ۔ اَمہِ موٗجوٗب ہیٚکہِ نہٕ اَکھ اِنسان روزٕ کِس حالتَس منٛز غسلِ ارتماسی کٔرِتھ کِہیٖنۍ، کیٛازِ غسلِ ارتماسیَس منٛز گژھِ حتماً کَلہٕ آبَس تَل گژھُن۔ وۄنۍ اگر کَلہٕ آبَس تَل بَرنہٕ سۭتۍ اِنسان سُنٛد روزٕ باطل گژھان چھُ، لہذا اِنسان ہیٚکہِ نہٕ روزٕ کِس حالتَس منٛز غسلِ ارتماسی انجام دِتھ کِہیٖنۍ تہِ نہٕ۔ بیٛاکھ اَکھ چھِ غسلِ جنابتَس پٮ۪ٹھ، غسلِ حیضَس پٮ۪ٹھ یا غسلِ نفاسَس پٮ۪ٹھ صُبحٕچ اذانہِ تامَتھ باقٕے روزُن۔ مثال کے طور پر، اَکھ اِنسان گوٚو نِندرِ منٛز، أمِس گٔے منی خارج، یا یہِ اوس یعنی ہم بستری کَرُن پنٛنہِ ہمسرِ سۭتۍ، اَمہِ پَتہٕ چھُ أمِس غسلِ جنابت انجام دیُن۔ اگر نہٕ أمۍ صُبحٕچ اذانہِ تامَتھ یہِ غسلِ جنابت انجام دیُت کِہیٖنۍ تہِ نہٕ، أمۍ سُنٛد روزٕ، اَمہِ دۄہُک روزٕ چھُ گژھان باطل۔ یا یِتھَے کٔنٮ۪تھ اگر کانٛہہ کوٗر، أمِس کالہٕ گوٚو حیض پاک یا کالہٕ گوٚوُس نفاس پاک، أمِس تہِ چھُ حتماً صُبحٕچ اَتھ اذانہِ تامَتھ غسل پَنُن واجب انجام دیُن۔ اگر نہٕ أمۍ یہِ غسل واجب انجام دیُت کِہیٖنۍ تہِ نہٕ، أمۍ سُنٛد یہِ روزٕ دۄہ تہِ چھُ باطل گژھان۔ بیٛاکھ اَکھ چیٖز چھُ اِمالہ کَرُن۔ اِمالہ کَرنہٕ سۭتۍ، وۄنۍ اگر یہِ اِمالہ کَرُن از لحاظِ علاج آسہِ، یعنی ڈاکٹرَن آسہِ أمِس ووٚنمُت، نہ، ژےٚ چھی حتماً یہِ چیٖز انجام دیُن، اگر نہٕ ژٕ دِکھ کِہیٖنۍ تہِ نہٕ، ژےٚ واتی نۄقصان اَمہِ سۭتۍ، اَمہِ وِزِ چھُنہٕ تیٚلہِ اِشکال کِہیٖنۍ۔ ولی عام حالتَن منٛز چھِ اِمالہ کَرُن روزَس سٲنِس باطل کَران۔ تہٕ بیٛاکھ اَکھ چیٖز، زورٕ پانَس اُلٹی اَنٕنۍ، یَتھ کٲشرٮ۪ن الفاظن منٛز أسۍ اُنٛگُل کَرُن وَنان چھِ، یعنی اونٛگٕج نِنۍ ۂٹِس پٮ۪ٹھ، اَمہِ پَتہٕ زورٕ پانَس اُلٹی اَنٕنۍ، اَمہِ سۭتۍ چھِ سون روزٕ باطل گژھان۔ دھیان چھُ تھاوُن یَتھ جایہِ یَتھ نَسَن کہِ یِم سٲری چیٖز اگر اِنسان جان بوٗجھ کے انجام دِیہِ، یِمو سۭتۍ چھِ اِنسان سُنٛد روزٕ باطل گژھان۔ وۄنۍ اگر کُنہِ ساتہٕ الغٲبَن، مثلاً الغٲبَن أمۍ کھیوٚو کینٛہہ، مثلاً الغٲبَن أمۍ چیوٚو کینٛہہ، مثلاً الغٲبَن گوٚو یہِ آبَس منٛز، یِمو چیٖزو سۭتۍ چھُنہٕ روزٕ دۄہ باطل گژھان کِہیٖنۍ تہِ نہٕ۔ ولی اگر جان بوٗجھ کے یِم چیٖز اِنسان انجام دِیہِ، یِمو سۭتۍ چھُ روزٕ باطل گژھان۔ یِمو ورٲے اگر أکِس کورِ غسلِ نفاس یا غسلِ حیض واجب گژھِ، اَمہِ سۭتۍ تہِ چھُ أمۍ سُنٛد روزٕ باطل گژھان۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔